وتهدي إلى أرواح الثواب. الفاتحة. بسم الله الرحمن الرحيم. بسم الله. اللهم بلغ، اللهم بلغ. وارزق شفاعة. رب. إلهي بحق. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين الأئمة الهادين المهديين، سيما على قائمهم وخاتمهم وسيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة ابن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا، وافتحه فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. ولعنة الله على أعدائهم وظالميهم وقاتليهم من الأولين والآخرين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين: كان الناس أمة واحدة فبعث الله النبيين مبشرين ومنذرين. اللهم صل على محمد وآل محمد. إلهي بحق محمد وآله الطاهرين، سون سمُن تھاو قبوٗل۔ آمين۔ وَنُن تہٕ بوزُن تھاو قبوٗل۔ آمين۔ مجلس بناو مجلس رحمت۔ آمين۔ پنُن اثر روحانی دینی کر اسہِ عطا۔ آمين۔ دینٕکۍ جذبات کر اسہِ بیدار۔ آمين۔ دینس پٮ۪ٹھ عمل کرنُک دِ توفیق۔ آمين۔ یتھ مجلس منٛز سٲنۍ حاجات کر روا۔ آمين۔ یِم اسہِ دُنیا کِس بارس منٛز چھِ حاجات، تِم کر روا۔ آمين۔ آخرت کِس بارس منٛز تِم کر روا۔ آمين۔ سٲنۍ مشکلات کر آسان۔ آمين۔ سانٮ۪ن بٮ۪مارن بخش شفا۔ آمين۔ التماس کرونٮ۪ن بٮ۪مارن بخش شفا۔ آمين۔ مریضن کر مداوا۔ آمين۔ باري الٰہا، کۭتیاہ بٮ۪مار چھِ، یِم نااُمید چھِ گٔمٕتۍ زندگی نِش، تِم کرُکھ زندگی ہٕنٛدِ نعمتہٕ نِش، کرُکھ تِم برخوردار، تِمن کر شفاء کامل عطا۔ سانٮ۪ن گۄنہن کر مغفرت۔ آمين۔ سون توبہٕ تھاو قبوٗل۔ آمين۔ مومنین مومنات، یِم پننِس جوارس کُن یِتھکھ اولہٕ پٮ۪ٹھٕ ٲخرس تام، از آدم تا قیامت، تِم کرو غریق بحر رحمت۔ آمین۔ اموات حاضرین کروکھ غریق بحر رحمت۔ آمین۔ علماء اہل بیت یِمو پننِس جوارس کُن دِتُکھ، تِم کرو غریق بحر رحمت۔ آمین۔ ربنا تقبل منا إنك أنت السميع العليم۔ حاضرین، اصول دینس متعلق کرٕ بہٕ کینٛہہ مختصر تبصرٕ۔ تۄہہِ برونٛٹھ کنہِ پیش۔ سۄ چھِ سۄے کتھ یۄس ہمیشہِ ونٕنۍ، ہمیشہِ باوٕنۍ، یتھ ہمیشہِ چھُ تفسیٖر کرُن۔ گۄڈٕنِچ کتھ چھِ، اَسہِ چھِ پروردگار عالم سٕنٛز عبادت کرٕنۍ۔ کیٛاہ فرمووُن کرُن چھُ، تہِ چھُ کرُن، کیٛاہ فرمووُن یہِ چھُو نہٕ کرُن، تہِ چھُنہٕ کرُن۔ یہِ ہیٚچھ، یہِ تبلیغ، یہِ پیغام واتنوو اَسہِ تمام پیغمبرو علیہم الصلوۃ والسلام۔ یِہُنٛد سلسلہٕ چھُ حضرت آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ شروع گژھان، ختم چھُ گژھان یہِ سلسلہٕ حضرت رسول خدا صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھِ یِوان نیابت رسول سٕنٛز صلی اللہ علیہ وآلہ تا روزِ قیامت۔ پروردگار عالم چھُ قرآنس منٛز واریاہن جاین فرماوان، یُس میون ہدایت چھُ، یہِ واتناونس منٛز چھنہٕ مےٚ کُنہِ وقتہٕ کوتٲہی کٔرمٕژ۔ ہمیشہِ یِتھ پٲٹھۍ اِنسان خدایَن بسو یَتھ زٔمیٖنہِ پٮ۪ٹھ ہدایتُک سلسلہٕ چھُ پکان، یہِ روزِ پکان ییٖتِس کالس قیامت گژھِ برپا۔ ژھٮ۪ن چھُنہٕ کُنہِ جایہِ۔ اکھ سوال چھُ پٲدٕ گژھان، تتھ مُتعلق چھُنہٕ مےٚ زیادٕ تبصرٕ کرُن کِہیٖنۍ۔ غٲلباً کانٛہہ ما ونہِ، پیغمبرس تہٕ پیغمبرس درمیان یُس زمانہٕ اوس آسان، سُہ اوس آسان سٮ۪ٹھاہ زیوٗٹھ زمانہٕ۔ اتھ زمانس منٛز اوس نہٕ کانٛہہ پیغمبر یِوان دُنیاہس۔ مثلاً، حضرت عیسیٰ علیہ الصلوۃ والسلامس تہٕ آنحضرتس درمیان چھُ زمانٕچ فرق 500 ؤری۔ یِتھے پٲٹھۍ ہیٚرِ تہِ، ہیٚرِ تہِ، ہیٚرِ تہِ گژھان۔ واریاہ زمانہٕ یتھ منٛز نہٕ پیغمبر چھُ یِوان۔ اتھ زمانس چھِ عربیس منٛز ونان فترہ، ژھٮ۪ن گژھُن۔ قرآن مجیدس منٛز چھُ پروردگار عالم فرماوان، مےٚ سوٗزۍ حضرت محمد صلی اللہ علیہ وآلہ علی فترة من الرسل، منٛز اوس ژھٮ۪ن گوٚمُت پیغمبر۔ اگر پروردگار عالم چھُ دعویٰ کران، مےٚ چھُ پرٛٮ۪تھ اِنسانس سوٗزمُت پننہِ طرفہٕ رہنما۔ تہٕ یُس زمانہٕ چھُ آسان، یتھ منٛز نہٕ پیغمبر چھُ یِوان، اگر اَمِکۍ لُکھ مرن کُفرس پٮ۪ٹھ، کہِ تِم ہٮ۪کَن نا پروردگار عالمس پگاہ یورٕ عرض کٔرِتھ، ییٚلہِ تِمن سوال گژھِ، تُہۍ پٔکوا میٲنِس دیٖنس پٮ۪ٹھ کِنہٕ نہٕ؟ تِم ہٮ۪کَن عرض کٔرِتھ، اَسہِ چھُنہٕ آمُت پیغمبرا کانٛہہ، اَسہِ چھُنہٕ ووٚنمُت کٲنٛسہِ، اَسہِ چھُنہٕ کٲنٛسہِ ہدایت کوٚرمُت۔ گژھِ یِہُنٛدُے حُجت خۄدایَس خلاف۔ یہِ چھُ اصوٗل دیٖنَس مُتعلِق۔ یہِ چھُ واریاہَن یہِ سوال واتناوان گژھان۔ پروردگار عالم چھُ ارشاد فرماوان، مےٚ ترٛوو نہٕ کانٛہہ اِنسان یَس نہٕ مےٚ پیغمبر سوٗز۔ حضرت ابراہیم علیہ الصلوۃ والسلام، تِہنٛدِس زمانس تہٕ آنحضرت سٕنٛدِس زمانس منٛز چھِ 2500 ؤری۔ یِمن 2500 ؤرین منٛز تہِ آیہِ پیغمبر۔ تِمو منٛز ٲسۍ ٲخری پیغمبر حضرت عیسیٰ، یِم بنی اسرائیلن سۭتۍ ٲسۍ تھاوان تعلق۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ تِم خۄدایَن آسمان کھٲجۍ، پتہٕ روٗد یہِ مُدت آنحضرتس تام 500 ؤری۔ أسۍ نِمو عربٕچ مثال حظ۔ باقٕے مُلکن ہٕنٛز مثال ہاوو نہٕ أسۍ ییٚتہِ۔ أتھۍ عربس منٛز ییٚمہِ ساتہٕ 500 ؤری چھِ گژھان، اَتہِ ما آو پیغمبر کانٛہہ؟ یِم لُکھ یِمن 500 ؤرین منٛز موٗدۍ، تِمن کیازِ چھُ پروردگار عالم ونان، فرماوان، پروردگار عالم، یِم موٗدۍ مُشرِک تہٕ کافر تہٕ جہنمی؟ مگر یِمن آوا کانٛہہ پیغمبر؟ یُس وٕچھ۔ یِمن آوا کانٛہہ پیغمبر؟ یِم ہٮ۪کن نا پگاہ دعویٰ کٔرِتھ، اَسہِ چھُنہٕ آمتُے کانٛہہ۔ مگر پروردگار عالم سُنٛد حُجت وٕچھِو کیٛاہ چھُ۔ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ آیہِ پیغمبر، پیغمبر، پیغمبر حضرت عیسیٰ ہس تام۔ منٛزٕ گوٚو ژھٮ۪ن۔ یعنی کانٛہہ پیغمبر آو نہٕ بوٚڑ کانٛہہ پیغمبرا۔ مثلاً یُس زن صاحبِ کتاب آسہِ، صاحبِ شریعت آسہِ، تیُتھ پیغمبرا آو نہٕ کانٛہہ۔ مگر لۄکٕٹۍ لۄکٕٹۍ پیغمبر آیہِ سوزنہٕ تَمہِ پتہٕ تہِ۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ پتہٕ چھےٚ یہِ کتھ تِہنٛز نبوت تہٕ تِہُنٛد پیغام چلیو نہٕ سٲرسٕے کِہیٖنۍ تہِ۔ پتہٕ یِم پیغمبر آے یتھ حجازس منٛز، تِم چھِ لۄکٕٹۍ لۄکٕٹۍ پیغمبر ٲسمٕتۍ۔ تِمو کوٚر تبلیغ، تِمو واتنوو، کیٛاہ واتنوو؟ تِمو واتنوو دیٖنِ حضرت ابراہیم علیہ الصلوۃ والسلام۔ اللهم صل على محمد۔ سنت حضرت ابراہیم، ملت حضرت ابراہیم۔ تِکیٛازِ یِم چھِنہ پٮ۪ٹھٕ سٲرسٕے حاوی۔ تَوَے کِنۍ روٗد نہٕ عربس منٛز یا دُنیہکِس کُنہِ حصس منٛز، یَتھ منٛز نہٕ بٔڑۍ پیغمبر آے، پتہٕ آیہِ لۄکٕٹۍ لۄکٕٹۍ پیغمبر، صاحبِ الہام، صاحبِ وحی، صاحبِ کتاب نہٕ کینٛہہ، صاحبِ شریعت نہٕ کینٛہہ۔ تِم ٲسۍ ہُمن بڑٮ۪ن پیغمبرن ہٕنٛدِس شریعتس پھیلاوان۔ یِتھ پٲٹھۍ ییٚمہِ اُمتٕکۍ علماء چھِ شریعت آمٕژ گژھُن پھیلاوان۔ یہِ گوٚو واضح۔ وۄنۍ کرو أسۍ حجازٕچ کتھ۔ حجازٕچ کتھ۔ یِمن کیٛاہ چھُ عذاب؟ یِمن چھُ آمُت حضرت ابراہیم علیہ الصلوۃ والسلام۔ یِمن چھُ اقرار تسُنٛدُے سُنت چھُ پکان، مگر یِمو کٔر تتھ سُنتس، تتھ طریٖقس خلاف ورزی۔ یِم بنے مشرک۔ توے گژھن یِم جہنمس۔ کیازِ آواز چھکھ وٲژمٕژ۔ بذریعہ عام بٔڑِس پیغمبر سٕنٛدِ ذٔریعہٕ ٲسۍ پکان وسیع، وسیعس پتہٕ وسیع، وسیعس پتہٕ وسیع پکان ٲسۍ۔ ییٖتِس کالس تبلیغ گوٚو مکمل، آے حضور اکرم صلی اللہ علیہ وآلہ وسلم، تِمو نیوٗ واٹھ پننِس شریعتس، پننِس جدس حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ اللهم صل على محمد۔ بنے امہِ ساتہٕ حضرت ابراہیم علیہ السلام تمام عالمٕکۍ پیغمبر۔ یِم پیغمبر بُتھِ آے، تِمن اوس سُنتِ حضرت ابراہیمٕے پکناوُن۔ تہٕ آنحضرتن فرموو، "بعثت على سنة جدي إبراهيم"، یُس شریعت میٲنِس جدس حضرت ابراہیمس آو عطا کرنہٕ، بہٕ آس تَمہِ کُے تجدیٖد کرنہٕ وٕنکیٚنَس دُنیاہَس منٛز۔ تَوَے کِنۍ چھُ نتیٖجہٕ نیران، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس وٲژ آواز۔ اَڑیو مون، اَڑیو مون، اَڑیو مون۔ یہِ کوٚر مےٚ اِشارٕ۔ اَمیُک معنی گوٚو، پروردگار عالم سُنٛد فرماوُن چھُ برحق، مےٚ واتنوو پرٛٮ۪تھ اِنسانَس پنٕنۍ آواز دِنۍ۔ مےٚ چھُ حق پگاہ قیامتُک دۄہ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کَرٕ بہٕ سوال۔ گوٚو ژھٮ۪ن گوٚو نہٕ ہدایتَس۔ حضرت امیر المومنین علیہ الصلوۃ والسلامن چھُ عرض کران اکھ شخص، اسہِ فرمٲیتو، یُس پیغمبر بوٚڑ آو، سُہ گُزریو دُنیا منٛز صاحبِ شریعت، مثلاً حضرت نوح، حضرت ابراہیم، حضرت موسیٰ، حضرت عیسیٰ، یِم بٔڑۍ بٔڑۍ پیغمبر آے، مگر منٛزٕے اَتھ ژھٮ۪ن گوٚو، یہِ ما گوٚو ہدایتس ژھٮ۪ن کِہیٖنۍ تہِ، بلکہِ خۄداے سٕنٛز مشیت گٔے یِتھ پٲٹھۍ، یہِ پیغمبر درٛاو دُنیا منٛز۔ مثلاً حضرت نوح درٛاو دُنیا منٛز۔ أمِس روٗدۍ پانَس پتھ کُن وصی، وصی تِم ٲسۍ پکناوان أمۍ سٕنٛدی۔ پتہٕ کمو مون، کمو مون تہٕ وصی تِہِنٛدۍ۔ وصی تِہِنٛدۍ آیہِ پتہٕ حضرت ابراہیم علیہ الصلوۃ والسلام۔ توے چھُ یہِ حقیٖقت ثٲبت گژھان، یِم آلِ اسماعیل ٲسۍ پکان، یِمن منٛز نوٗرِ محمد صلی اللہ علیہ وآلہ وسلم اوس پکان، تِم ٲسۍ کمٕے۔ سارنٕے منٛز نہٕ، یعنی یِم جدِ امجد چھِ یا نانہِ چھِ، ماجہِ چھِ، بڑٕ نانہِ چھِ، یِمن ہٕنٛدِ ذٔریعہٕ نوٗرِ آنحضرت اوس پکان، یِم ٲسۍ آسان سٲری وِزِ وِزِ اکھ أکِس پتہٕ حضرت اسماعیل سٕنٛدِ وصی۔ یِم ٲسۍ لہذا، یِم ٲسۍ تٔتھۍ ملتس پٮ۪ٹھ، نہ ٲسۍ مشرک، نہ ٲسۍ کافر، یِم ٲسۍ موحد، تٔتھۍ پٮ۪ٹھ اوس پکان یہِ نوٗرِ محمد صلی اللہ علیہ وسلم۔ گوٚو، اتھ چھُنہٕ وۄنۍ اَسہِ نِش اشکال کِہیٖنۍ تہِ۔ یِم آبا اجداد چھِ پیغمبرن ہٕنٛدۍ، تِم چھِ آسان حضرت آدمس تام، تِمن مالٮ۪ن تہٕ ماجٮ۪ن ہٕنٛدۍ دٔسۍ، یِم زن مومن چھِ آسان۔ کافر ہیٚکہِ نہٕ بٔنِتھ، کافر ہیٚکہِ نہٕ بٔنِتھ۔ پیغمبر سٕنٛز موج یا مول، یہِ ہیٚکہِ نہٕ بٔنِتھ۔ چھُ گژھان۔ یِتھے پٲٹھۍ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم سُنٛد نوٗر یُس پوٚک، یہِ ووت پتہٕ حضرت عبدالمطلب علیہ الصلوۃ والسلام۔ تِمن سوٗزِو صلوات۔ اللهم صل على محمد وآل محمد۔ حضرت ابراہیمس پتہٕ یُس زن نوٗر اوس، یُس زن حدیث نوٗر چھُ، یہِ چھُ روایت شیعہ نِش، سُنی نِش، حدیث نوٗر۔ کۭتیاہ حدیث چھِ اَمِکۍ، حدیث نوٗرٕکۍ۔ اول ما خلق اللہ نوری۔ حضرت فرماوان، گۄڈٕنیُک چیٖز یُس خۄدایَن پٲدٕ کوٚر، سُہ اوس میون نوٗر۔ اللهم صل على محمد وآل محمد۔ پتہٕ کٔرِن اَتھ نوٗرَس زٕ حصہٕ، دۄشوَے فرقہٕ مانان۔ اکھ گوٚو نوٗرِ محمد، بیٛاکھ گوٚو نوٗرِ علی۔ اللهم صل على محمد وآل محمد۔ پتہٕ ترٛووُن یتھ خارجی عالمس منٛز، نسلن منٛز یہِ نوٗر وارٕ وارٕ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ وارٕ وارٕ۔ بنے اتھ مٲلۍ، بنے بُڈبب، بنے ماجہِ، بنے نانہِ۔ یہِ چھُ تٲریٖخ عرب تہِ لیکھان، جٲہلیتُک تٲریٖخ تہِ لیکھان عربو۔ یِمن منٛز اَتہِ قریشو منٛز نوٗرِ محمد یِمن بُزرگن اوس منتقل گژھان، یِم آز گژھن آبا و اجداد چھِ۔ وٲرِث بنیو پتہٕ اَمہِ نوٗرُک حضرت عبدالمطلب علیہ السلام۔ حضرت عبدالمطلب۔ تِم چھِ وَنان، تٲریٖخ عرب چھُ لیکھان، یِہٕنٛز حالت ٲس آسان بدل، یِہٕنٛز شکل ٲس آسان بدل، یِہٕنٛز شکل ٲس سٮ۪ٹھاہ بدل ٲس۔ یِہُنٛد نوٗرٕے اوس آسان بدل۔ یِم ٲسۍ سُنت ابراہیمس پٮ۪ٹھ پکان۔ یِم ٲسۍ غسل کران، یِم ٲسۍ نہٕ سوٗد کھٮ۪وان، یِم ٲسۍ نہٕ لڑاکوٗ جنگ کران، یِم ٲسۍ کاربار کران، مٔزوٗرۍ کران، مُلکن منٛز پھیران، پننہِ کاربار منٛز۔ مثلاً تِمو منٛز چھُ حضرت ہاشم علیہ السلام، تِم کتہِ چھِ دفن؟ تِم چھِ دفن لبنان۔ تِم ٲسۍ آمٕتۍ تجارت اوس نا یِمن، یِہوے چھُنہٕ اَسہِ وٕچھُن۔ بنی امیہ ٲسۍ لڑاکوٗ گۄڈٕ پٮ۪ٹھے، یہِ چھُ تاریخ عرب، یِم ٲسۍ قتل عام کران، یِہنٛز صفات چھِ بدترین آمژٕ لیکھنہٕ جٲہلی تٲریٖخس منٛز تہِ تہٕ اسلٲمی تٲریٖخس منٛز تہِ۔ مگر یِم زن بنی ہاشم ٲسۍ، یِم ٲسۍ سخی، سٮ۪ٹھاہ سخی، پاک، پٲکیٖزٕ۔ تہٕ یِم ٲسۍ پتہٕ گژھان مُلکن منٛز، یِم ٲسۍ کاربار کران پتہٕ۔ أتھۍ منٛز چھِ یہِ کاربار ہٮ۪وان مَٹہِ حضرت ہاشم علیہ السلام۔ پتہٕ چھِ واتان یہِ لبنان۔ لبنانس منٛز چھِ بٮ۪مار گژھان، یِم چھِ دفن تَتے۔ پٔرِو یِمن صلوات۔ مےٚ چھُنہٕ، حاضرین، مےٚ چھُنہٕ زیادٕ گژھُن اورٕ یورٕ کینٛہہ، مےٚ چھُ اتھ آیہِ سۭتۍ دیُن ربط یۄس مےٚ گۄڈٕ پٔر، تہٕ بہٕ کرٕ مجلس ختم وۄنۍ، پتہٕ آسہِ ربطِ مصیبت۔ یِم چھِ بُنیٲدی کتھٕ، اعتقادن ہٕنٛزٕ کتھٕ۔ یِم چھِ لیکھان، یہِ نوٗرٕے اوس آسان بدل یِمن۔ پتہٕ ییٚلہِ بیٚیِس کُن اوس گژھان، ہُمِس جنابس ہیٚرمِس اوس نہٕ نوٗرٕے روزان سُہ۔ دپان ییٚلہِ حضرت عبداللہ علیہ الصلوۃ والسلام، صلوات سوٗزِو۔ یِم گٔے آنٛحضرت سٕنٛدۍ بابہٕ صٲب۔ تہٕ حضرت عبدالمطلب علیہ الصلوۃ والسلامس پتہٕ گٔے اتھ نوٗرس زٕ حصہٕ۔ زٕ حصہٕ گٔے اتھ۔ پتہٕ روٗز نہٕ وجاہت حضرت ابراہیمس پانس کِہیٖنۍ تہِ۔ یہِ آیہِ حضرت عبداللہس، بیٚیہِ حضرت ابو طالب علیہ السلام۔ یہِ آیہِ۔ آو پتہٕ یِنُے۔ رِوایتَس منٛز چھُ آمُت، تیوٗت حُسن اوس حضرت عبداللہ علیہ السلامس۔ یِم قریش چھِ، یِم زن زنانہٕ چھِ، یِم نا بالغ کورِ چھِ، تِم آسہٕ تمنا کران، تِم آسہٕ تمنا کران، أسۍ کرہو تزویج أمِس جنابس۔ تِم آسہٕ شیدٲیی، تمنا، تمنا۔ پتہٕ ییٚلہِ یِہُنٛد نوٗر گوٚو منتقل حضرت رسول اللہ صلی اللہ علیہ وسلم، پتہٕ روٗز نہٕ تِمن سۄ نوٗرانیت، روٗزٕکھ نہٕ۔ سۄ آیہِ پتہٕ حضرت رسول خدایس۔ وٕچھِو کِتھ پٲٹھۍ چھُ خدا پتہٕ کران۔ پتہٕ ٲسۍ تِمن خواتیٖنن ونان، وما، دپان، نہ، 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 أمِس روٗز نہٕ سۄ شکلٕے، أمِس روٗز نہٕ سۄ شکلٕے۔ یہِ گوٚو دوٗر۔ گٔے حضرت عبدالمطلبس تام ٲسۍ اکھ حضرت عبداللہ، بیٛاکھ نوٗر، حضرت ابو طالب، حضرت ابو طالب۔ یِم چھِ ٲسمٕتۍ دۄشوَے اَکے ماجہِ تہٕ أکسٕے مٲلۍ سٕنٛدۍ۔ دۄشوَے ٲسۍ۔ گٔے اَتھ زٕ حِصہٕ۔ نوٗرِ محمد، نوٗرِ علی علیہ الصلوۃ والسلام۔ گوٚو یِم۔ پتہٕ چھُ خۄداے سٕنٛز مشیت، نہ سا یِم زٕ نوٗر رلاوکھ بہٕ یِکوَٹہٕ بیٚیہِ قیامتس تام ہمیشہٕ۔ یِم تھاوو۔ پتہٕ ییٚلہِ تزویجِ مُبارک گوٚو حضرت صدیق کبریٰ علیہ الصلوۃ والسلامن، پتہٕ آے حسنین علیہم الصلوۃ والسلام۔ گوٚو اَتہِ، رَلے اَتہِ نوٗرِ محمد، رَلیو اَتہِ نوٗرِ محمد تہِ، نوٗرِ علی تہِ۔ یِہوٚے پوٚک اِمامن منٛز، یِہوٚے نوٗر چھُ حضرت امام زمان علیہ الصلوۃ والسلام۔ صلی علی محمد و آل محمد۔ یہِ اوسُم عرض کرُن، یہِ نہٕ تبصرٕ تہِ تور کتھا باتھا اورٕ یورٕ، کتھِ کتھِ اوسُس بہٕ عرض کران۔ گوٚو کۭتیاہ پاک چھِ انبیاء، سٲری انبیاء پرٛٮ۪تھ گۄناہ نِش، پرٛٮ۪تھ۔ کٲنٛسہِ پیغمبر سُنٛد مول تہٕ موج، تِم ٲسۍ بر سنت ابراہیم علیہ الصلوۃ والسلام، بر سنت ابراہیم علیہ السلام۔ گوٚو، یُس دیٖن اَسہِ چھُ، یہِ چھُ خۄداے تعالیٰ سُنٛد دیٖن۔ یہِ چھُ سانٮ۪ن پیغمبرن ہُنٛد دیٖن۔ سُہ چھُ سٲنِس پیغمبر خدا صلی اللہ علیہ وآلہ وسلم دیٖن۔ یہِ چھُ اہلِ بیتن ہُنٛد دیٖن، یِم خۄدایَن پاک کٔرِن، پاکیٖزٕ کٔرِن، معصوٗم بنٲیِن۔ تہٕ یِمے چھِ اَسہِ ہدایت کرن وٲلۍ تا روزِ قیامت۔ لہذا یہِ سلسلہٕ روٗد ہدایتُک برابر، اَتھ آو نہٕ کُنہِ جایہِ سیوٚر یا یَتھ منٛز نہٕ کانٛہہ پیغمبر آو۔ یِتھ پٲٹھۍ مولا امیر المومنین فرموو، اکھ اوس نیران، بیٛاکھ اوس یِوان لۄکُٹ پیغمبر، لۄکُٹ پیغمبر، سُہ اوس پتہٕ بٔڑِس پیغمبرس سۭتۍ دِوان واٹھ۔ مگر دُنیاہس آیہِ شامت یہوٗد تہٕ نصارا، یِمن اوس نہٕ بٔڑِس پیغمبر حضرت محمد صلی اللہ علیہ وآلہ وسلمس ایمان اَنُن، یِمو اوٚنُے نہٕ ایمان۔ بنے یِم یہوٗد تہٕ نصارا۔ خداے تعالیٰ فرمان، "وما كان إبراهيم يهوديا ولا نصرانيا۔" یہِ چھِ پاٹھ اکھ۔ یہِ بنیو وۄنۍ، ییٚلہِ دیٖنس پاٹھ چھُ گژھان، پتہٕ چھُ گژھان ڈاکھ۔ چھو نا تۄہہِ پتہ؟ موج ہے دریا میں، بیرون دریا کچھ نہیں۔ بیٚیہِ پرا، موج ہے دریا میں، بیرون دریا کچھ نہیں۔ موج کتھ منٛز چھُ؟ دٔریاوس منٛز۔ بُتھِس چھا موج؟ زٔمیٖنہِ چھا موج؟ یہِ چھُ پروردگار عالم کِتھ پٲٹھۍ چھُ اتھ یِمن توبیخ کران۔ وما، یِم چھِنہ دپان سون حضرت ابراہیم، سُہ چھُ غیر متنازع سارنٕے نِش، یہوٗد تہِ مانان، نصارا تہِ مانان، مُسلمان تہِ مانان، ہیٚنٛدۍ تہِ مانان، ہیٚنٛدۍ تِم تہِ مانان یِمن۔ غیر متنازع پیغمبر علیہ الصلوۃ والسلام۔ توے کِنۍ أسۍ چھِنہٕ دَپان یہوٗدۍ ٲسۍ دَپان، سُہ ہسا اوس یہوٗدۍ۔ نصارا ٲسۍ دَپان، عیٖسٲیی ٲسۍ دَپان، سُہ اوس عیٖسٲیی۔ پروردگار عالم چھُ اَتھ پارٹیشنس یِتھ پٲٹھۍ مقراض کران، وما كان إبراهيم يهوديا ولا نصرانيا۔ نہ اوس سُہ یہوٗدی، نہ اوس سُہ نصرٲنی، ولكن كان حنيفا مسلما۔ حنیف گوٚو سُہ یُس یعنی بٲطلہِ نِش دوٗر دوٗر روزِ۔ سُہ اوس بٲطلہِ نِش دوٗر روزان، سُہ اوس مُسلِم۔ وما كان من المشركين، سُہ اوس نہٕ مُشرِکو منٛزٕ۔ پٔرِو صلوات۔ سُہ اوس نہٕ مُشرِکو منٛزٕ۔ الحمدللہ رب العالمین، سون ایمان چھُ پرٛٮ۪تھ پیغمبر معصوم، تِہِنٛدۍ مٲلۍ ماجہِ تا آدم، موحد، مؤمن، خصوصاً پتہٕ چھنہٕ کتھٕے حضرت رسول خدا صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ تفسیٖر چھُ گوٚمُت، اتھ آیہِ ونقلبك في الساجدين۔ یہِ چھِ اکھ آیت قرآنِ مجیدس منٛز، اتھ چھُ تفسیٖر یِتھ پٲٹھۍ گوٚمُت، ونقلبك في الساجدين۔ یعنی اصحاب ٲسۍ آسان سجدس منٛز، تہٕ پتہٕ ٲسۍ جناب رسالت مآب یِمن منٛز تہِ پکان یِتھ پٲٹھۍ۔ یعنی یِم زن سجدٕ کرن وٲلۍ چھِ آسان، تِمن منٛز چھُ اورٕ یورٕ تہِ پکان، وٕچھان سجدٕ کران ہُہ کران۔ مگر تفسیٖرِ معصوم چھُ، ونقلبك، چون نسل ٲسۍ أسۍ پکناوان کمن منٛز؟ فی الساجدین، یِم توحیٖد پرست ٲسۍ۔ اللهم صل على محمد وآل۔ یہِ تھٲیزیو واریاہ یاد آیہِ مبارکہ، ونقلبك فی الساجدین، فی الساجدین۔ أسۍ پکناوان ژےٚ، پکناوان چھِ ساجدیٖنن منٛز۔ یعنی مومنین، مسلمین، پاک، پاکیزٕ۔ یِتھ پٲٹھۍ چھِ مذہب اہل بیت علیہم الصلوۃ والسلام چھُ سورُے خدا تہِ پاک، رسول تہِ پاک، آبا تہِ پاک، اجداد تہِ پاک، یِہِنٛدۍ سٲری پاک، یِم پانہٕ پاک، یِہِنٛز ذُریت پاک، یہِ چھُ پاک تہٕ پاک۔ تہٕ بہرحال، أتھۍ دیٖنَس پٮ۪ٹھ تھٲیِن أسۍ خۄداے تعالیٰ، اِنشاءاللہ، اِنشاءاللہ۔ کوتاہ پاک چھُ اِسلام، کوتاہ پاک چھُ اِسلام۔ یِمنٕے پاکَن نِش چھُ اَسہِ رَٹُن، یِمنٕے پاکَن نِش چھُ اَسہِ رَٹُن ہدایت۔ اول درجہٕ گۄڈٕ یِوان پیغمبر، مگر أسۍ چھِنہٕ تِہِنٛدۍ اُمتی کینٛہہ، أسۍ چھِ اُمتِ حضرت رسول خدا صلی اللہ علیہ وسلم۔ پاک پیغمبر، پاک اولاد، پاک اہل بیت۔ خداے تعالیٰ سٕنٛدِ اعلانہٕ موٗجوٗب پاک، اَسہِ چھُ یِمنٕے پاکَن نِش رَٹُن۔ یُتھ أسۍ پاکَن سۭتۍ پگاہ وۄتھو در روزِ قیامت انشاءاللہ۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ یِہوٚے گوٚو ہدایت، یُس پکان، پکان، پکان چھُ۔ ہدایت۔ پتہٕ چھُنہٕ روزان کانٛہہ لمحہ زمانُک یتھ منٛز نہٕ خداے تعالیٰ چھُ پننہِ طرفہٕ سوزان حجت۔ یِتھ پٲٹھۍ حضرت امام جعفر صادق علیہ الصلوۃ والسلام چھِ فرماوان، خداے تعالیٰ چھُ حجت، یعنی رہنما تسٕنٛدِ طرفہٕ۔ سُہ چھُ یِتھ پٲٹھۍ سوزان، یا چھُ آسان حجت تسُنٛد اِنسٲنی شکلہِ منٛز، یا آسہِ ظٲہِر لوٗکن ہدایت کران، یا آسہِ نہٕ اسبابن تحت ظٲہِر کینٛہہ، سُہ آسہِ غٲیِب، مگر تتھ غیبتس منٛز تہِ آسہِ سُہ اِنسٲنی خدمت کران برابر۔ اللهم صل على محمد وآل۔ یِمے گٔے پاکان، پاکانِ اُمت، پاکانِ اُمت۔ علامہ دپان، نہ از ساقی، نہ از پیمانہ گفتیم۔ سُہ کیٛاہ چھُ لگان؟ نہ از ساقی، نہ از پیمانہ گفتی۔ بہٕ نہ چھُس نہٕ شرٲبۍ۔ مےٚ ؤنی نہٕ کتھ ساقی سٕنٛز، شراب کہِ پیالٕچ۔ بہٕ چھُسے نہٕ سُہ۔ کیٛازِ داعی اوس نا اسلامس کُن، اسلامُک داعی۔ نہ از ساقی، نہ از پیمانہ۔ حدیث عشق بے باکانہ گفتی۔ عشق معنی مطلب چھُ عشق خدا، یعنی دیٖن۔ بے باکانہ گفتی۔ پرواے ورٲے ووٚن نہٕ۔ مےٚ کیٛاہ وَنہٕ، مےٚ کُس بَنہِ دُشمَن، کیٛاہ بَنٮ۪م، کیٛاہ نہٕ بَنٮ۪م۔ مےٚ کوٚر نہٕ اَمیُک پرواے۔ بے باکانہ گفتی۔ شنیدیم آنچہ از پاکانِ امت۔ یہِ اَسہِ بوٗز اُمت کٮ۪ن پاکن نِش، اہلِ تطہیرن نِش۔ ترا در شوخی رندانہ گفتی۔ شٲعر بٔنِتھ شعرس منٛز ووٚن مےٚ پاکن ہُنٛد پیغام تہٕ رٹھ اسلام، رٹھ پاکن ہُنٛد۔ شنیدیم آنچہ از پاکانِ امت، ترا در شوخی رندانہ گفتی۔ رٹھ۔ گوٚو اتھ واٹھ میٲنِس عنوانس سۭتۍ۔ کان الناس امة واحدة فبعث الله النبیین مبشرین ومنذرین۔ یہِ سلسلہ ہدایت روٗد قیامتس تام۔ وۄنۍ چھُ پروردگار عالمس یہِ حق پرٛٮ۪تھ انسانس پرٛژھِ، بیٚیہِ پیغمبر سوٗزٕے، وَن تسٕنٛدِس فرمانس پٮ۪ٹھ کٔرتھا عمل کِنہٕ نہٕ؟ آسن کٔرمٕژ عمل تیُتھُے انجام، آسن نہٕ کٔرمٕژ عمل تیُتھُے انجام، تیُتھُے انجام۔ یعنی یس پیغمبرس اُمت ٲس، أکِس أکِس نفرس تہِ ترٛاوِ نہٕ پروردگار۔ پتہٕ گٔے اُمت حضرت رسول خدا صلی اللہ علیہ وسلم۔ کٲنٛسہِ ترٛاوِ نہٕ پروردگار عالم اَسہِ منٛزٕ، یِمن نہٕ پرٛژھِ، یہِ میون پیغمبر ہٮ۪تھ تُہۍ او حلال حرام، احکام، سنت، قرآن، پنٕنۍ سیرت مبارکہ، تبلیغ، موعظہٕ، خطبہٕ، یہِ کیٛاہ سا میانہِ طرفہٕ تۄہہِ ہٮ۪تھ آو، ؤنِو تَتھ کٔروا عمل کِنہٕ نہٕ؟ تَتھ کٔروا عمل کِنہٕ نہٕ؟ کٲنٛسہِ ترٛایہِ؟ یہِ چھُ دُنیا چلان اَدٕ ہُمِس سۭتۍ، بہٕ ییٚمِس سۭتۍ، ہُہ ییٚمِس سۭتۍ، چلان، دُنیا چلان۔ مگر یاد گژھِ تھاوُن، یہِ چھُ اُمت حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ قیامتُک دۄہ چھُ اَسہِ ذرٕ ذرٕ جواب دیُن۔ یہِ کیٛاہ سا پیغمبر میون ہٮ۪تھ تۄہہِ؟ ؤنِو، ؤنِو مےٚ، مےٚ ؤنِو۔ وقفوہم انہم مسئولون، صلوات پٔرِو۔ وقفوہم انہم مسئولون۔ حلالُک یی پرٛژھنہٕ، حرامُک یی پرٛژھنہٕ، احکامن ہُنٛد یی پرٛژھنہٕ، نمازِ ہُنٛد، روزن ہُنٛد، زکٲژ ہُنٛد، خُمسُک، اخلاقن ہُنٛد، زندگی ہٕنٛدٮ۪ن یِمن زینوٕنٮ۪ن یِم جایہِ چھِ دُنیاہَس منٛز، تِہُنٛد حلال اوسا کِنہٕ حرام اوسُے؟ سٲرسٕے یی سوال کرنہٕ، سوال کرنہٕ۔ یہِ تہِ یی سوال کرنہٕ۔ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم یتھ اُمتس اہلِ بیت کٔرِن حوالہٕ۔ اَمیُک یی نا پرٛژھنہٕ؟ اَمیُک یی نا پرٛژھنہٕ؟ بے شک اَمیُک یی پرٛژھنہٕ۔ اَکہِ لَٹہِ ما فرمووُن، بلکہِ سٲرسٕے زندگی فرمووُن۔ غدیر خُم کِس میدانس منٛز یہِ فرمووُن، یا مُسلمانن گوٚوا مٔشِتھ؟ تۄہہِ گوٚوا مٔشِتھ؟ اذکرکم اللہ فی اہل بیتی، ترٛیٚیہِ لٹہِ فرمووُکھ، أسۍ تہِ پرو، ترٛیٚیہِ لٹہِ ثواب یِن اَسہِ۔ اذکرکم اللہ فی اہل بیتی، اذکرکم اللہ فی اہل بیتی، اذکرکم اللہ فی اہل بیتی۔ اے مسلمانو، بہٕ چھُسو خۄدا تھاوان برونٛٹھ کَنہِ۔ یِم چھِ میٲنۍ اہلِ بیت۔ رعایت کٔرِتھ۔ یہِ نہ، اَمہِ باپتھ گژھِ وٕنکیٚنسٕے تیار روزُن۔ اُمت پننِس پیغمبرس سۭتۍ کرِ ملاقات، تِم آسن راضی۔ اگر اَسہِ پیغمبر ناراض آسن، أسۍ کوٚت گژھو؟ دُنیاہس منٛز کوٚت گژھو أسۍ؟ ٲخرتس منٛز کوٚت گژھو؟ ییٚلہِ نہٕ پیغمبر رٲضی آسن۔ وۄنۍ ییٚلہِ ییٚمہِ ساتہٕ وٕچھان چھِ یِم وصیژٕ، سورُے دیٖن تبلیغ، سُہ یی پرٛژھنہٕ، وصیتس متعلق تہِ یی پرٛژھنہٕ، یِم وصیت میانہِ پیغمبرن تۄہہِ اہلِ بیتن ہٕنٛدِس بارس منٛز فرمایو، تۄہہِ کٔروا عمل تتھ پٮ۪ٹھ کِنہٕ؟ عمل، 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 عمل۔ زٮ۪و چھَنہٕ مُجرا یِوان۔ زٮ۪و چھَنہٕ مُجرا یِوان۔ تۄہہِ دَپو أسۍ چھِ شیعہ، شیعہ، یہِ چھو نہٕ مُجرا۔ یہِ چھو نہٕ مُجرا۔ زٮ۪و چھَنہٕ مُجرا۔ عمل، عمل۔ تِکیٛازِ تِہِنٛز عمل چھِ عینِ عمل حضرت رسول خدا صلی اللہ علیہ وسلم۔ عینِ عمل۔ سُہ حدیث چھُو نا تۄہہِ علماءن نِش بوٗزمُت؟ ییٚمہِ ساتہٕ خلافت ژوٗرِم ظٲہری آیہِ حضرت امیر المومنین علیہ الصلوۃ والسلامس، پتہٕ آیہِ تشریف فرما سپٕنۍ پتہٕ کوفہٕ، بنیو اَتہِ دارالخلافت۔ یِم اصحاب ٲسۍ اورٕ یورٕ مُلکن منٛز ژٔلمٕتۍ، تِکیٛازِ فتنہٕ گٔے، فساد گٔے، پتہٕ ٹھہرے نہٕ صحابہ کرام تہِ اور۔ تِمن گوٚو مُصیبت رسول اللہ سُنٛد جُدا گژھُن سٮ۪ٹھاہ، تِم ٲسۍ شہرن پتہٕ پھیران۔ عمران بن حصین رضی اللہ تعالیٰ عنہ، بڑیو صحابیو منٛز، بڑیو صحابیو منٛز۔ یِم ٲسۍ شام واریاہ۔ پتہٕ ییٚلہِ یورٕ اعلان گوٚو، بیعت گٔے حضرتس، یِم آیہِ سارنٕے لُکن ہٕنٛدٮ۪ن وفدن سۭتۍ آیہِ یِم تہِ مُبارکس۔ ییٚلہِ یِمو وٕچھ کوفس منٛز، ژاے تہٕ وٕچھِکھ اَتہِ لُکھ نٮ۪مازِ گژھان۔ تہٕ یِمو پرٛژھُو یِمن، "یہِ کَتہِ چھِ، مولا کَتہِ چھِ؟" فرموو، "تِم چھِ أنٛدرٕ کَنہِ، وۄنۍ چھِ تِمن جماعت پَرٕنۍ۔" یِمو کوٚر وضوٗ تہٕ ژاے مسجد کوفس منٛز۔ پٔرٕکھ مولا امیر المومنینس پتہٕ نٮ۪ماز۔ یُتھُے نٮ۪ماز مۄکلے، اَتہِ پٮ۪ٹھ چھُ وَنان، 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 دروازس نٮ۪بر یِوان، نٮ۪بر کران اعلان، "الیوم صلیت صلاة کنت اصلیها مع رسول اللہ۔" بوٚڑ صاحب۔ یعنی آز پٔر مےٚ سۄے نٮ۪ماز، یۄس بہٕ پران اوسُس حضرت محمد مصطفیٰ رسول اللہ پتہٕ۔ آز پٔر مےٚ۔ یہِ آز کیٛاہ گوٚو؟ اَتھ چھُنہٕ سونٛچُن۔ صحاح ستن منٛز چھَنہ رِوایت۔ بیٛاکھ رِوایت چھِ ابو درداء سٕنٛز، یِژھٕے۔ الیوم، الیوم، آز، آز، آز۔ یس الیوم پیٚیہِ یاد غدیٖرِ خُمُک، سُہ وَنہِ پرٛٮ۪تھ دۄہ الیوم، الیوم، الیوم۔ یس پیٚیہِ یاد الیوم، الیوم۔ یہِ گژھِ یاد تھاوُن سٲنۍ مُسلمانن سبق۔ أسۍ چھِ تابع جناب رسالت مآبس، پرٛٮ۪تھ چیٖزس منٛز تابع۔ خۄدا تھٲیِن تابع اَسہِ۔ أسۍ چھِ دُعا منٛگان ہمیشہِ۔ گوٚو، تبلیغ گوٚو برابر، سوال تہِ یی کرنہٕ برابر، اہلِ بیتن ہُنٛد سوال تہِ یی کرنہٕ برابر۔ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس ولایت کِس بارس منٛز یی سوال کرنہٕ برابر، ییٚمہِ ساتہٕ اُمتِ محمد حساب منٛز مۄکلن، پتہٕ یی ندا پروردگار عالم سٕنٛدِ طرفہٕ، وقفوہم، یِم اُمتِ محمدی صلی اللہ علیہ وآلہ وسلم چھِ، یِم کٔرِو جمع أکسٕے جایہِ، انہم مسئولون، یِمن چھُ مےٚ پرٛژھُن، گوٚو نا قیامتُک دۄہ تہِ یہِ پرٛژھنہٕ ولایتِ علی؟ گوٚو نا، بنیو نا اصوٗلِ دیٖن، تَتہِ تہِ یہِ پرٛژھنہٕ ولایت۔ یِتھ پٲٹھۍ شیعہ سنی مفسرین چھِ لیکھان، روح المعانی تفسیر مشہوٗر، ییٚمِکۍ حوالہٕ چھِ الغدیرس منٛز۔ یہِ چھُ بغدادُک اوسمُت، 1200 ہجریس منٛز۔ سید محمود آلوسی بغدادی۔ أمِس چھُ لیوٗکھمُت۔ یہِ کیٛاہ سا معنی چھُ؟ وقفوہم انہم مسئولون۔ ٲخٕر حسابہٕ کِتابَے دِتُکھ، وۄنۍ کیٛاہ چھِ یِم ٹھہراوٕنۍ أکسٕے جایہِ؟ قیامت چھَنہ ژَلہٕ لار، تَتہِ ما چھُ ٹھہرُن؟ قیامتُک چھُ معنی، یہِ چھِ أسۍ دَپان ژَلہٕ لار ہسا۔ اَتہِ ہسا چھِ قیامت وٕنکیٚنَس۔ اَتہِ چھُنہٕ قرار کٲنٛسہِ پننہِ جایہِ۔ مگر وۄنۍ چھُ پروردگارِ عالم فرماوان، یِم سوٚمبرٲیِو یِکوَٹہٕ۔ یہِ سوٚمبراوُن کیٛازِ چھُ؟ اجتماع کیٛازِ چھُ مناوُن؟ یہِ مفسر فرماوان، فرموو حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم، انہم مسئولون، یِمن یِیہِ سوال کرنہٕ عن ولایت علی ابن ابی طالب علیہ السلام۔ اَتہِ چھُنہ پانے ننان۔ اکھ غدیٖر چھُ دُنیاہَس منٛز، بیٛاکھ غدیٖر چھُ پروردگارِ عالمس پانے بناوُن میدانِ محشرس منٛز۔ ہُتہِ فرموو رسولِ خداین، وقفوہم، یِم ٹھہرٲیوکھ۔ وقفوہم، ییٚتہِ تہِ چھُ قرآنس منٛز وقفوہم، ہُتہِ تہِ چھُ وقفوہم، یِم ٹھہرٲیوکھ۔ پتہٕ یۄس یہِ کٲم، یۄس یہِ، یعنی یۄس یہِ کٲم ٲس حضرتس کرٕنۍ اتھ اجتماعس منٛز، یُس اجتماع ٹھہریو، یِم برونٛہہ ٲسۍ گٔمٕتۍ تِم آیہِ پتھ، یِم پتھ ٲسۍ تِم تہِ آیہِ برونٛہہ، یِم منٛزٕ ٲسۍ تِم ٲسۍ منٛزٕے۔ بنیو اکھ میدان، اکھ انیٖک میدان۔ اتھ منٛز اکہِ رٮ۪وایژِ موٗجوٗب 140,000، بیٛاکھ رٮ۪وایت 104,000 مُسلمان بوزان۔ فرمووُن، وقفوہم، یِم ٹھہرٲیِو، عمل چھِ، انہم مخاطبون، مےٚ چھُ یِمن کینٛہہ ونُن۔ کیٛاہ چھُکھ ونُن؟ من کنت مولاه فہذا علی مولاه۔ پروردگارِ عالم چھُ یژھان بہٕ بناوٕ بیٛاکھ نقشہِ غدیٖرِ خُمس میدانِ محشرس منٛز۔ اتہِ پرٛژھکھ بہٕ، وقفوہم انہم مسئولون، یُس چیٖز آسہِ ووٚنمُت، تَمیُک چھُ یِوان سوال کرنہٕ۔ یُس نہٕ آسہِ ووٚنمُت، تَمیُک چھُنہٕ سوال یِوان کرنہٕ۔ أسۍ ٲسۍ نہ یِتھ پٲٹھۍ بحث کران أتھۍ پٮ۪ٹھ۔ خۄدایَن چھُ پرٛٮ۪تھ کانٛہہ چیٖز ووٚنمُت۔ انہم مسئولون، یِمن پرٛژھٕ بہٕ کیٛاہ؟ یُس مےٚ میدانِ غدیٖرس منٛز اعلان کرنوو، من کنت مولاه فہذا علی مولاه، سُہ کوٚروا تسلیٖم کِنہٕ نہٕ؟ یِمے گٔے وصیت جناب رسالت مآبس۔ قبرِ منٛز تہِ یی پرٛژھنہٕ، برزخس منٛز تہِ یی پرٛژھنہٕ، قیامت دۄہ تہِ یی پرٛژھنہٕ۔ مُسلمان گژھِ تیار روزُن ییٚتھۍ دُنیاہس منٛز۔ بہٕ ہسا دِمہٕ پننِس نبی برحقس جواب پگاہ۔ بہٕ آسہٕ سۄرخ رو، تِم آسن رٲضی، تِم کرن مےٚ شفاعت، تِم کرن مےٚ محبت، تِم مۄکلاون مےٚ از نارِ جہنم۔ یِہوٚے چھُ ییٖژ ٲسِتھ پتہٕ۔ یہِ چھُ أکۍ عربی شاعرن ووٚنمُت، لا اضحک اللہ سن الدہر ان ضحکت وآل احمد مطرودون مشردون قد قہروا۔ دپان، یہِ کیٛاہ سا، ییٚمۍ اُمتن کوٚر پتہٕ احمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اولادن، اتھ چھنہٕ مثالٕے کُنہِ جایہِ۔ کٲنٛسہِ پیغمبرس آو نہٕ پیش یہِ، یہِ رسول خدایس آو پننہِ اُمت کہِ طرفہٕ پیش۔ وآل احمد، یِم ٲسۍ مدیٖنٕکۍ وطن دار۔ مدیٖنٕکۍ وطن دار۔ مگر یِم آے، یِمن دِژٕکھ چھگ تتہِ سارنٕے۔ یِم کٔرِکھ مُلکہٕ بدر، یتھ مُلکس، ہُتھ مُلکس، یتھ مُلکس۔ کجا مدینہ، کجا عراق، کجا خراسان، مشہد، کجا امام رضا، مدینٕکۍ تاجدار، یِمے کٔڑِکھ۔ کٔر سیاست یتھ اُمتس، اُمت کٔرٕکھ خراب، اُمت کٔرٕکھ بے امام۔ اُمتس چھُنہٕ وٕنکیٚنس ٹھہراوٕے، وٕنکیٚنس ژھانڈان امام۔ مگر یہِ سیاستن کیٛاہ کوٚر؟ اکھ امامہ رنجنووُکھ، یا دِتُکھ زہر، یا جیل، یا شمشیر۔ کاہ امام آے شہید کرنہٕ، پننہِ وطن منٛزٕ کڑنہٕ، خصوصاً حضرت امام رضا علیہ الصلوۃ والسلام پننہِ وطن منٛزٕ کڑنہٕ۔ یہِ بنیو غریب الغربا، غریب الغربا۔ یعنی ہُمے چھِ عراقس منٛز، تَمہِ پتہٕ چھُکھ عراق اَکہِ لحاظہٕ پنُن وطن۔ کوفس منٛز ٲسۍ نا روزان بحیثیت پادشاہ، توتہِ چھُ کانٛہہ مناسبتا اَتہِ۔ مگر کجا مرو، اتھ چھِ ونان، پرون ناو چھُ اتھ مرو، سُہ چھُ وٕنکیٚنس محلہٕ تہِ تتہِ مرو، مرو خراسان۔ خراسان، از چھِ ونان مشہد مقدس۔ مشہد گوٚو، مشہد معنی گوٚو شہادت گاہ۔ حضرت امام رضا علیہ الصلوۃ والسلام کتہِ اوٚن؟ کوٚتتھ واتنوو؟ کم ہیٖلہٕ آس کرنہٕ۔ مگر اتھ زمانس منٛز ییٖتِس کالس اتہِ ٲسۍ، تتھ منٛز ٲسۍ تِم صرف تبلیغ دین کران۔ سیاست چھِ یِوان، تِم چھِ یِمن حضرتن بناوان ولی عہد۔ مامون رشید دپان، مےٚ پتہٕ چھُو تۄہہِ، امامت چھو تۄہہِ مےٚ پتہٕ۔ اتھ چھِ سیٲسی پس منظر واریاہ، وٕنکیٚس چھُنہٕ سُہ موقعہٕ بیان کرنُک۔ مقصد یہِ زِ بہٕ بناوتھ پانس پتہٕ۔ حضرت امام رضا علیہ الصلوۃ والسلامن فرمو، یُس اسہِ علی ابن جعفر چھُ، علی ابن جعفر چھُنہ سُہ آنحضرت سُنٛد علم، سُہ آو حضرت امیرس حوالہٕ کرنہٕ، سُہ آو تمام امامن حوالہٕ کرنہٕ، سُہ چھُ امام زمانس سۭتۍ وٕنکیٚنس۔ علی ابن جعفر، تتھ منٛز چھُ تی بنہِ قیامتس یِمن نِش اہلِ وٲتِتھ۔ فرمونس، مےٚ کٔر نظر اتھ کتابہِ، جعفر چہِ کتابہِ۔ تتہِ آو مےٚ بوزنہٕ، بہٕ مرٕ ژےٚ برونٛہہ، تہٕ ژٕ کِتھ پٲٹھۍ چھُکھ مےٚ دپان ژٕ بنکھ مےٚ پتہٕ؟ مگر سیاست ما چھِ مانان؟ تٔمۍ آسہِ ووٚنمُت، خدا تھٲینو صحیح سلامت، کہِ گژھو نہٕ أسۍ وٕچھِنۍ، أسۍ گژھو تۄہہِ برونٛہہ مرٕنۍ۔ یہِ چھُ پتہٕ تبصرٕ کران، تناظرس کُن نظر کٔرِتھ تبصرٕ کران۔ حضرتن فرمووُس، نہ، بہٕ مرٕ ژےٚ برونٛہہ۔ پتہٕ کیٛاہ گوٚو؟ ییٖتِس کالس امام ٲسۍ، سورُے حکوٗمت ٲسۍ پایہِ مُبارکن تل، مگر کٲنٛسہِ سیٲسی انسانس اوس نہٕ توجہ کران امام عالی مقام علیہ الصلوۃ والسلام۔ سیاست، سیاست، سیاست۔ وٕچھِو، کوتاہ کرو بیان یہِ سیرت مبارک، کوتاہ آو لیکھنہٕ یہِ سیرت کیٛاہ چھُ۔ یعنی دُنیاہن زون یۄس یہِ سیرت چھِ جناب رسالت مآبس، الیوم آز وٕچھ اسہِ عجمس منٛز بذریعہ حضرت امام رضا۔ اتہِ پیوٚو الیوم یِمن یاد، صلوات الیوم یِمن یاد۔ پرٛٮ۪تھ امام چھُ الیوم، الیوم، الیوم۔ امیر، وزیر، دربٲرۍ، فوجی افسر، باقی باقی تمہِ بۄن بۄن یِم افسر، یِم ٲسۍ یِوان کِتاب ہٮ۪تھ، لیکھُن اوسُکھ آسان کینٛہہ، کٲنٛسہِ دیُن کینٛہہ عطا کرُن، یِم ٲسۍ اژان اتھ بارگاہہِ منٛز۔ اتہِ ٲسۍ آسان عام لُکھ بِہِتھ، غریٖب نہ غریٖب تو۔ تہٕ ہُم ٲسۍ روزان استادٕے کِتاب۔ حضرت امام رضا ٲسۍ نہٕ نظر تہِ یِمن کُن کران۔ بالکل۔ تِکیازِ یِم چھِ زانان یہِ بٲطل سیاست کوٚت چھِ نِوان اِنسانَس۔ زانان۔ یِم ٲسۍ یِمن سۭتۍ ہم کلام گژھان، ژےٚ کیٛاہ حاجت چھُے، ژےٚ کیٛاہ چھُے، ژےٚ کیٛاہ چھُے؟ ہُم ٲسۍ آسان اِستاد۔ وَنان ما کینٛہہ، آرڈر چھُکھ نا پٮ۪ٹھٕ، یہِ نہٕ کینٛہہ کٔرِو۔ تِکیٛازِ ضرب تہِ چھُ چلان وۄنۍ، اَکہِ طرفہٕ چھُ ماموٗن سُنٛد ناو، بیٚیہِ طرفہٕ چھُ حضرت امام رضا سُنٛد ناو۔ رۄپیہِ چلان۔ تیوٗت چھُ یَلہار حضرت امام رضا سیٲسی طور۔ مگر یہِ ہُمن سۭتۍ تہِ کِہیٖنۍ تہِ نہٕ۔ یِم تمام یِم زَن غریٖب غُربات چھِ، أکِس چھُ مثلاً ضروٗرت معاونت، أکِس چھُ مدد ضروٗرت، بیٚیِس چھُ شرعی مسلہٕ ضروٗرت، سورُے ضروٗرت۔ پتہٕ ٲسۍ ییٚلہِ تِم سٲری ٲسۍ نیران، پتہٕ ٲسۍ ہُمن دَپان، "تۄہہِ کیٛاہ گژھِ؟ یہِ نہٕ وارے چھُو حظ، ؤلِو حظ یوکُن، بِہِو حظ، تشریٖف تھٲیِو حظ۔ السلام علیکم۔ ہے، أسۍ حظ چھِ اِمامَن ہٕنٛدۍ مُقلِد۔ أسۍ چھِ رسول اللہ سٕنٛدۍ مُقلِد۔ تۄہہِ کیٛاہ اوس؟ حضرت، یہِ اوس، یہِ اوس، یہِ اوس۔" پَتہٕ ٲسۍ تِمَن یہِ کٲم کَران تہٕ نیران۔ شخص اکھ آو، عرض کوٚرُن، "حضرت، بہٕ آس دوٗرِ علاقہٕ پٮ۪ٹھ۔ مےٚ ؤنۍتو، مےٚ چھا نٮ۪ماز قصر کِنہٕ تمام؟" حضرتن فرموو، "اگر مےٚ کُن آکھ، تیٚلہِ چھے نٮ۪ماز قصر۔" یعنی حُجتِ خۄدایَس کُن ییٚلہِ گوٚو۔ حُجتِ خۄدایَس کُن۔ چھُنہ عبادت اِمامَس۔ یہِ گوٚو خۄدایَس تہٕ رسوٗلَس کُن گژھُن۔ اچھا، تۄہہِ چھُ بوٗزمُت یہِ مسلہٕ، یُس گۄنہُک سفر آسہِ روزٕ دارس، تس چھُ سزا، تس چھُ روزٕ تھاونی۔ چھُ سزا تس، یُس گۄنہُک سفر کرِ۔ فرمووُس، اگر مےٚ کُن آکھ، تیٚلہِ چھے نٮ۪ماز قصر، یہِ عبادتُک سفر۔ اگر ییٚمِس بدبختس کُن آکھ، ماموٗنس کُن کوٚرُن اِشارٕ، تیٚلہِ چھے نٮ۪ماز تمام۔ یعنی أمِس کُن یُن، قدم تُلُن، أمِس کُن، یہِ گوٚو سیاستس کُن قدم تُلُن، ژٕ چھُکھ گژھان گۄنہن گرفتار اَمہِ ساتہٕ۔ چون سزا چھُ، نٮ۪ماز چھے پرٕنۍ تمام، یا روزٕ آسنس تِم چھِ کرٕنۍ تمام۔ أتی چھُ پھٮ۪کھ ننان، وٕچھِو پھٮ۪کھ۔ دۄہس تہِ، راتس تہِ، علمِ تفسیٖر، علمِ کلام، علمِ معقول تہٕ علمِ فقہ۔ کۭتیاہ ٲسۍ یِوان اور بیٚیہِ یِم زَن عرفا ٲسۍ تَمہِ زمانٕکۍ، تِہُنٛد سلسلہٕ پوٚک پَتہٕ عام عٲرفَن۔ تِم ٲسۍ سٲری دَپان، اَسہِ چھُ فلٲنۍ پیٖر، فلٲنۍ پیٖر، فلٲنۍ پیٖر۔ ٲخری پیٖر چھُ اَسہِ حضرت امام رضا علیہ السلام۔ تِمن چھِ پیٖر حضرت امام موسیٰ کاظم علیہ السلام۔ تِمن چھِ پیٖر حضرت امام جعفر صادق علیہ السلام۔ تِمن چھِ پیٖر، یُس بہٕ عرفٲنی زبٲنۍ منٛز وَنان، تِمن چھِ پیٖر حضرت امام زین العابدین، امام محمد باقر۔ تِمن چھُ پیٖر حضرت امام زین العابدین۔ تِمن چھُ پیٖر حضرت امام حسین۔ تِمن چھُ پیٖر حضرت امام حسن۔ دۄشوٕنی چھُ پیٖر باب صٲب مولا علی۔ تہٕ یہِ مولا علی یَس کُس چھُ پیٖر؟ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ ظاہری علم، تمیُک منبع تہِ حضرت امام رضا۔ باطنی علم، تمیُک منبع تہِ امام رضا۔ اکھ بحثا چھُ اتھ منٛز یِمن امامن گرِ تُلِکھ نفر، سیٲسی انسان۔ یہِ چھُ اکھ بحث۔ تِکیازِ اُمتس ٲس پتہ، حضرتن چھُ فرمومُت، میٲنۍ اہلِ بیت چھِ صرف 12۔ 12۔ ناو تہِ ٲسِن فرماوان۔ تِکیازِ اہلِ سنت علماء رحمت اللہ علیہم، تِمو چھِ 12نٕے امامن پٮ۪ٹھ کِتابہٕ لیچھمٕژ، یِمنٕے 12نٕے امامن پٮ۪ٹھ۔ عامس چھنہٕ خبر۔ یہِ اوس ثٲبت 12، نہ چھِ 11، نہ چھِ 13۔ 13۔ یِمے چھِ معصوم، یِمے چھِ نائب رسول۔ یِہُنٛد سلسلہٕ قیامتس تام پکہِ۔ سیاستس دپان أنٛدرٕ تُلو أسۍ نفر۔ ییٚمِس معصوم امامس خلاف کرو أسۍ أنٛدرے وۄنٛدٕ مۄزر استاد۔ پتہٕ ٲسۍ تُلان امام زادن۔ امام زاد چھِنہٕ معصوم۔ امام زاد چھِنہٕ معصوم۔ معصوم چھِ صرف 14 یتھ امتس۔ پتہٕ ٲسۍ تُلان تہٕ نیران اکھ چھۄکھا۔ مریض چھِ یکدم بنان۔ مریضن منٛز اتھ ما چھُ؟ بہٕ تہِ اگر نیرٕ وۄنۍ دِمہٕ بہٕ ییٚتٮ۪تھ آلو، مےٚ تہِ یِن لُکھ اربابا، یہِ کوٚت گژھکھ، یہِ آسہِ نہٕ پتہٕ یہِ کوٚت۔ بنہِ واتہِ فرقہٕ، بنے یِم شیعہ فرقہٕ۔ اتھ چھِ وۄنۍ اسہِ طعنہٕ دِوان، یِمن چھِ واریاہ فرقہٕ۔ مگر یِم چھِنہٕ وٕچھان، دراصل یہِ ہسا چھِ سیٲسی چال ٲسمٕژ، اتے کرون أسۍ نفر ییٚمِس امام معصومس خلاف، یُس زن 12ن ہُنٛد عدد مۄکلہِ أتی، یہِ گژھِ ختم۔ یہِ سلسلہٕ پکان چھُ امام رضا علیہ الصلوۃ والسلامس تام۔ یِم یِم فرقہٕ ژٔٹِکھ منٛزٕ چھِ یِم، یہِ سلسلہٕ ژوٚٹ حضرت امام رضا علیہ الصلوۃ والسلام۔ تِمو کوٚر مذہب اثنا عشری تِتھ پٲٹھۍ پیش، پتہٕ چھُنہٕ جرأتھٕے گوٚمُت کُنہِ سیاستس اتھ گرس منٛز کیٛاہ تُلہِ کٲنٛسہِ امام زادس امامس خلاف۔ توے چھِ ونان علماء، یُس امام رضا علیہ الصلوۃ والسلام سٕنٛز زیارت کرِ، سُہ چھُ آسان اثنا عشری خالص، یا امیر المومنین۔ بچاو۔ یِمن سارنٕے معصومین ہُنٛد سوال چھُ یہِ پگاہ کرنہٕ، ؤنِو یِم مٲنِوکھا کِنہٕ نہٕ، یِہُنٛد پیغام کوٚروا تسلیم کِنہٕ نہٕ؟ أسۍ گژھو امہِ باپتھ تیار۔ آز چھُ تِہُنٛد وفات۔ أسۍ ما ہیٚکہِ وٲتِتھ تور؟ أسۍ چھِ وۄنۍ دوٗرے بِہِتھ، کۭژاہ نفر۔ أسۍ چھِ سلام کران، السلام علیک یا مولا یا ابا الحسن یا علی ابن موسیٰ الرضا۔ سٲنۍ ورحمۃ اللہ وبرکاتہ۔ سٲنۍ سلام کٔرِو قبوٗل۔ سٲنۍ سلام کٔرِو قبوٗل۔ اَسہِ کٔرِو شفاعت دُنیاہَس منٛز، اَسہِ کٔرِو شفاعت ٲخرتَس منٛز۔ أسۍ چھِ تُہنٛدٮ۪ن مُصیٖبتن وَدوٕنۍ۔ تۄہہِ سارنٕے حضراتن یہِ کینٛژھا ظٲلمن ہٕنٛدِ طرفہٕ آو، تہِ چھُ اَسہِ یاد۔ اَسہِ چھِ زندگی وقف کٔرمٕژ نسلن بعد نسل تُہنٛدٮ۪ن مُصیٖبتن پٮ۪ٹھ وَدو أسۍ۔ ییٖتِس کالس ٲخرتس منٛز تۄہہِ سۭتۍ کرو مُلاقات۔ آز چھِ آمٕتۍ أسۍ وَدنہٕ تۄہہِ، تِکیٛازِ تُہۍ چھِو نہٕ پننِس وطنس منٛز کِہیٖنۍ۔ تُہۍ چھِو پروتن امام۔ پروتن امام۔ راوی دپان، بہٕ ژاس خدمتس منٛز۔ عرض کوٚرُم، بعد السلام، مولا، مےٚ وُچھ خواب۔ فرماوس، کیٛاہ خواب وُچھ؟ مےٚ وُچھ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ تِہُنٛد دیٖدار گوٚو مےٚ نصیٖب خوابس منٛز۔ فرمونم، اے شخص، تُہُنٛد حال کیٛاہ آسہِ تَمہِ دۄہن، ییٚلہِ تُہنٛزِ زٔمیٖنہِ منٛز میون ستارٕ لوسہِ؟ تُہُنٛد حال کیٛاہ آسہِ تَمہِ دۄہ، ییٚلہِ تُہنٛزِ زٔمیٖنہِ منٛز میون ستارٕ لوسہِ؟ فرمونس، اے شخص، سُہ ستارٕ، سُہ چھُ مراد بہٕ۔ بہٕ گژھٕ پروتن یَتھ زٔمیٖنہِ منٛز شہیٖد۔ بہٕ گژھٕ پروتن یَتھ زٔمیٖنہِ منٛز شہیٖد۔ فرمونس، من زارنی، فرمونس، من زارنی فی غربتی کان کمن زار اللہ فی عرشہ۔ یُس ہیٚکا یتھ پردیسی منٛز میٲنۍ زیارت کرِ، سُہ کرِ زن پروردگار عالم سٕنٛز زیارت عرشس۔ بیٚیِس حدیثس منٛز فرمووُن، بیٚیِس حدیثس منٛز فرمووُن، یُس میٲنۍ زیارت کرِ، میون زیارت یُس کرِ، تس یِم ترٛٮ۪ن جاین بہٕ بکار۔ اکھ یِمس، ییٚمہِ ساتہٕ أمِس قبض روح کرِ مغرب۔ اے خدایا۔ بہٕ گژھس حٲضِر، بہٕ گژھس حٲضِر شاندس۔ بہٕ کرٕ سُفٲرِش ملکِ موتس، آسٲنی سان کرُس قبض روح۔ کیازِ یہِ چھُ میون زٲیِر، یہِ چھُ میون زٲیِر۔ اکھ یِمس تتہِ بکار، بیٚیہِ ییٚمہِ ساتہٕ قبر وٹنس، تتہِ آسہِ وۄنۍ وُٹھ، یِم نکیرین علیہم السلام أمِس پرٛژھنہِ، بہٕ آسہٕ حٲضِر، بہٕ یِمہٕ حٲضِر تہٕ حٲضِر توٚتھٕے۔ بہٕ کرٕ یِمن دۄن ملکن کریمینن کرٕ بہٕ سُفٲرِش، یہِ چھُ میون زٲیِر۔ سوال پیوٚس آسان۔ تیٚلہِ ییٚمہِ جایہِ تتٮ۪تھ یِمس بکار، ییٚلہِ صراطس آسٮ۪س ترُن، بہٕ آسہٕ تٔتی صراطسٕے پٮ۪ٹھ، بہٕ کرس تھپھ، بہٕ دِمس نہٕ نارِ جہنمس گژھُن۔ بہٕ تارن اپور، بہٕ تارن اپور، یِہوٚے چھُ مقام حضرت امام رضا علیہ الصلوۃ والسلام۔ اسہِ نابکارن ہٕنٛدِ باپتھ۔ انشاءاللہ سٲنۍ سلام وٲژ۔ سٲنۍ سلام۔ انشاءاللہ قبول۔ مگر أسۍ کرو عرض، السلام علیک یا مولاے۔ تُہۍ چھِو بوزان، تُہۍ چھِو وٕچھان، تُہۍ چھِو اَسہِ جوابِ سلام دِوان۔ یہِ کیٛاہ سا عرض اَسہِ کوٚر شفاعتُک؟ ژےٚ چھی پننہِ ہمشیر سُنٛد قسم۔ یۄس یہِ ژےٚ ژھانٛڈان ژھانٛڈان واقعی گُزرے۔ تَتھ چھُے قسم، بیٚیہِ چھُے آبان ہُنٛد قسم، اجدادن ہُنٛد قسم، بجہِ پۄپھٕ بیٚنہِ ہُنٛد قسم، جناب زینب سُنٛد قسم۔ سون التجا کر تہٕ قبول۔ مطلب امام عالی مقام، امام عالی مقام سٕنٛز نظر آسہِ نا وٕنکیٚنس، یُس قسم تھوٚوُس، مولاہس تھوٚو یُتھ قسم، یعنی گۄڈٕ ہمشیر سُنٛد، ہمشیر گٔے یہِ یۄس معصومہ قم چھِ ونان، علیہ الصلوۃ والسلام۔ السلام۔ ییٚلہِ امام رضا علیہ الصلوۃ والسلام تتہِ ٹھہرے واریاہس کالس، اتہِ ٲسۍ امام محمد تقی ییٚتہِ، اتہِ مدیٖنس منٛز۔ أمۍ کٔر خٲہِش، بہٕ گژھٕ وۄنۍ بٲیِس نِش، امام رضاہس نِش۔ سفرٕچ تیٲری گٔیہِ، ترٛووُن گۄڈٕ حجاز، عربُک مُلُک، پتہٕ عراق، دوٚیِم مُلُک، پتہٕ ایران، ایران کِس سرحدس۔ رٮ۪وایت چھےٚ، یُس استقبال چھُ حضرت امام رضاہس گوٚمُت یِمن گاماتن منٛز، تَمیُک چھُنہٕ وَنُن کِہیٖنۍ تہِ۔ شیعہ، سُنی، سٲری، أمیٖر، غریٖب، بادشاہ، لۄکُٹ، زنانہٕ، مرد، طوٗفان۔ ییٚمہِ ییٚمہِ گامہٕ ٲسۍ امام رضا علیہ السلام تشریٖف نِوان۔ ییٚمہِ ساتہٕ حضرت فاطمہ معصومہ اور آیہِ، یَتھ گامَس منٛز ٲسۍ لُکھ تِمن پَکناوان محملہِ منٛز، تَتِکۍ بٔڑۍ بٔڑۍ أمیٖر ٲسۍ ہَر کَران، ہَر کَران اَکھ أکِس سۭتۍ، ژٕ روز پَتھ، بہٕ رَٹہٕ لاگَم تَبَر۔ یِہوٚے۔ أمِس کوٚت چھُ گژھُن؟ أمِس چھُ زیارتَس گژھُن پنٛنِس بٲیِس۔ امام رضا علیہ الصلوۃ والسلام۔ مگر قضا، یہِ گٔے بٮ۪مار۔ قمسٕے منٛز۔ پتہٕ گٔے دفن تہِ تٔتھۍ۔ أمِس روٗد ارمان بوے وٕچھنس۔ یتھ عالمس منٛز وٕچھُن نہٕ بوے کینٛہہ۔ یہِ چھِ اکھ بیٚنہِ۔ مگر حضرتس کوٚر عرض اسہِ، ژےٚ چھی قسم بجہِ پۄپھٕ بیٚنہِ ہُنٛد، حضرت زینب کبریٰ۔ دوستو، سۄ چھِ بیٚنہِ أکِس بٲے سٕنٛز، یعنی امام حسینٕنۍ بیٚنہِ، شاہِ ولایت سٕنٛز بٔڑ کوٗر، نبی سٕنٛز دۄختر، حضرت زہرا سٕنٛز نانۍ بہٕ۔ یَس وَنان چھِ اُم المصائب، مُصیٖبتَن ہٕنٛز موج، حضرت زینب کبریٰ، ییٚمِس معصوٗمَس اوس ارمان بہٕ وٕچھن بوے، مگر تقدیٖر اوس نہٕ یژھان کِہیٖنۍ تہِ۔ تقدیٖر اوس یژھان یہِ گژھِ بنٕنۍ أتھی، اَتہِ بنہِ حوزہ علمیہ اہلِ بیتن ہٕنٛز، یہِ بنہِ مرکز دیٖنُک اَتہِ اہلِ بیتن ہُنٛد۔ أتھۍ کوتاہ فٲیدٕ آو، مگر تور گوٚژھ۔ وۄنۍ یۄس امام حسین علیہ الصلوۃ والسلام سٕنٛز ہمشیر چھِ، سۄ درٛایہِ بٲیِس وٕچھنہِ، زیارت کرنہِ، ژھانٛڈان بٲیِس۔ مگر ییٚمِس معصوٗمس پیٚیہِ واریاہ مُلک وٕچھِنۍ، حجاز، عراق، ایران، پیٚیَس وٕچھِنۍ۔ وۄنۍ اگر خراسان تام واتہِ ہے، کۭتیٛاہ مُلک پیٚہن أمِس کَڑٕنۍ۔ مگر فٲصلہٕ اوس أتھی خۄداے تعالیٰ سُنٛد۔ یہِ درٛایہِ بٲے ژھانٛڈنہِ۔ ییٖتۍ مُلک پیٚیہِ۔ مگر یۄس یہِ ہمشیرِ حضرت حسین علیہ السلام، یہِ درٛایہِ بٲیِس ژھانٛڈنہِ۔ عزادارانِ حسین، أمِس چھُنہٕ زیادٕ پکُن۔ أمِس چھُنہٕ زیادٕ پکُن۔ أمِس چھُ پکُن زیادٕ نہٕ کینٛہہ، کٔژتام قدم، خیمہٕ گاہ پٮ۪ٹھٕ قتل گاہ تام۔ آز چھِنہ وَنان کربلا گژھو۔ پکان پکان گژھو۔ تَتھ چھِ وَنان مشی۔ وۄنۍ چھِس وَنان اہم تر واک۔ آز چھِ گژھان، خۄدا دِیِنکھ توفیٖق سارنٕے۔ مگر یاد تھٲیِو، مشی تہٕ واک چھُ صرف کربلاہَس۔ تَمہِ نٮ۪بر چھُنہٕ دُنیاہَس کُنہِ جایہِ۔ بِلکُل۔ یہِ مشی ہوو اَسہِ حضرت زینبن۔ اگر مشی چھو کرُن، سُہ کٔرِو میٲنِس مٲلِس کربلہٕچہِ زٔمیٖنہِ منٛز۔ دَپان ییٚلہِ درٛایہِ ژھانٛڈان بٲیِس، اورٕ یورٕ ژھانٛڈان۔ وُچھُن بوے، أمِس وُچھُن سلاح تہٕ سامانن ہُنٛد اَمبار۔ یہِ سلاح سامان چھِ ڈالان اورٕ یورٕ۔ کیٛاہ وُچھان؟ بوے، مگر سارنٕے کِہیٖنۍ۔ وُچھان بٲیِس، سر آمُت جُدا کرنہٕ۔ وُچھان بٲیِس، جامہٕ آمٕتۍ لوٗٹہٕ نِنہٕ۔ وُچھان بٲیِس بدنس کانٛہہ حِصہٕ نہٕ، یپٲرۍ تیٖر، یپٲرۍ کان، یپٲرۍ شمشیرن ہٕنٛدۍ زخم۔ یا حسینا، پٔکِو سا کربلا، گٔژھِو، تَتہِ کٔرِو واک، تَتہِ کٔرِو واک، جناب۔ دوٚپنَس، وۄنۍ سَر کَتہِ چھُے؟ جامہٕ کَتہِ چھُے میٛانہِ بایہِ؟ ٲسۍ تہٕ۔ اَتہِ کُس چھُ بوزَن وول یہِ فریاد؟ کیٛاہ چھَس وَنان؟ نی نا یہِ خبر کٲنٛسہِ بابہٕ؟ آو نا پیغمبرو؟ گویا بٔڈۍ بابن بوٗز نا؟ کیٛاہ پیٚیہِ؟ مےٚ گوٚو۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان واجعلنا من أعوانه وأنصاره وشيعته ومواليه. خداوندا، اسہِ کر توفیق طاعت بندگی کرنس۔ آمین۔ اقتراف السیئات۔ آمین۔ سانٮ۪ن عیوبن کر ستر۔ آمین۔ توفیق توبہ و انابت کر کرامت۔ آمین۔ ایمان دائمی کر عطا۔ آمین۔ سلب ایمان نجات۔ آمین۔ واجہ دین دنیا سۭتۍ تھاو۔ آمین۔ عاقبت سۭتۍ کر محمود۔ آمین۔ سکرات موت کر آسان۔ آمین۔ نزول قبر کر آسان۔ آمین۔ از فشار قبر، از عذاب قبر دِ نجات۔ آمین۔ سٲری منازل قبر قیامت کر آسان۔ آمین۔ با حضرت پیغمبر و اہل بیت اطہار کر محشور۔ آمین۔ جلسہ پاک کر نصیب۔ آمین۔ از نار جہنم کر آزاد۔ آمین۔ بہشت کر روزی۔ آمین۔ حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی۔ آمین۔ سفر مسافرین کر بے خطر۔ آمین۔ بیمارن بخش شفا۔ آمین۔ مریضن کر مداوا۔ آمین۔ قرض دارن کر قرض ادا۔ آمین۔ حوائج ملتمسین تھاو روا۔ آمین۔ علماء دین مبین تھاو مؤید و منصور۔ آمین۔ اموات مومنین کر غریق بحر رحمت۔ آمین۔ اموات حاضرین، اموات جمیع اقارب و احباب کر غریق بحر رحمت۔ آمین۔ یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کر غریق بحر رحمت۔ آمین۔ سٲنۍ اسلاف، آبا، امہات، اجداد، جدات، یِم سٲری کر غریق بحر رحمت۔ آمین۔ سٲنۍ والدین مرحوم بوالدینش کر غریق بحر رحمت۔ آمین۔ سید محمد رضا بوالدینش کر غریق بحر رحمت۔ آمین۔ آقای والد عمہ اجدادی کناف حاضر اللہ کر غریق بحر رحمت۔ آمین۔ حضرت امام خمینی، آقای خویی و جد مرحوم آقای سید مہدی کر ساکن در اعلی علیین۔ آمین۔ مدفونین کر محضر وادی السلام، از کربلا تا نجف اشرف و مدفونین در ہمہ اطراف مقدس اہل بیت و انبیاء و مرسلین سٲری کر ساکن در اعلی علیین۔ آمین۔ سارنٕے روح کر پننہِ انعام اکرام، بیٚیہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور۔ آمین۔ کر پُرنور۔ آمین۔ بحرمة الفاتحة. بسم الله الرحمن الرحيم. الحمد.